لون صٲبُن کُس گۄڈٕنیُک کلام؟ گۄڈٕنیُک کلام چھُ أمۍ ووٚنمُت، الف اللہ نام محمد ابتدا تا انتہا، نوٗر تُہُنٛدُے عالمس منٛز، روشنی چھے جا بجا۔ تَمہِ پتہٕ روٗز یہِ شٲعری لگاتار جٲری۔ اِنسان گژھِ آسُن باپیٖر۔ یعنی یِتھ پٲٹھۍ عبدالرحیٖم صٲبن پیٖر کوٚر حٲصِل، سُہ بیٛاکھ اِنسان یُس سُہ سمجھِ، تٔمِس تہِ گژھِ آسُن پیٖر حٲصِل، اَدٕ ہیٚکہِ سُہ کلام سمجھِتھ۔ عام ہٮ۪کن نہٕ یہِ کلام سمجھِتھ کِہیٖنۍ۔ عامس چھِ تیٚلہِ وَنان شریعت پوٗرٕ، یا چھِ ژےٚ گۄناہ بوزُن، تٔمِس چھُ گۄناہ بوزُن۔ مگر یُس سُہ زانن وول آسہِ، تٔمِس چھُ پوٗرٕ پتہ عبدالرحیٖم لون صٲب کیٛاہ چھُ وَنان پننِس شعرس منٛز۔ یا مطلب شمس فقیٖرن چھِ کٔرمٕژ شٲعری، یا رحیٖم صٲب سوپور، یا احمد صٲب بٹوٲرۍ، یا نیامہٕ صٲب، یا مومِن صٲب۔ سُے سمجھِ سُہ شعر، ییٚمِس یُس برابر۔ پتہٕ حظ چھُ یُس ستار صٲب بنیومُت تٔمۍ سُنٛدُے طٲلب، یعنی سُہ اوسُس پتہٕ پیٖر، پتہٕ حظ رٔٹ أمۍ تٔمۍ سٕنٛزٕے تربیت۔ تہٕ یہِ حظ ووت پتہٕ اَتھ مقامِ محموٗد چھُ، ظُلماتِ اکبر چھُ، یُتھُے یُتھُے کلام حظ چھُ أمۍ پننٮ۪ن شعرن منٛز استعمال کوٚرمُت۔ تہٕ اَمِچ پتہٕ وضاحت پوٗرٕ کٔرمٕژ یِمن مقامن ہٕنٛز، یہِ مقام گوٚو کیٛاہ۔ اگر أمۍ کُنہِ مقامس پٮ۪ٹھ کتھ کٔر، پتہٕ چھِ أمۍ تتھ مقامس پٮ۪ٹھ مُکمل وضاحت کٔرمٕژ، یہِ مقام گوٚو کیٛاہ۔ بِلکُل۔ اِنسانس کیٛاہ پزِ اتھ مقامس پٮ۪ٹھ، کیٛاہ پزِ اِنسان، کیٛاہ گژھِ حٲصِل۔